نمس تي دي دي تو كم قسمش اونلاين سيرفيس تشو اس كي لاتي مؤثر ثمن واجن نمسكار روحان اس كي لاتي دي ماي بيچ جان كاري واري هان قسم كن سيتيزن سنتريك سيرفيسن متعلق مثلا بانك سہولت بیم سہولت کاسٹ سرٹیفکیٹ ریزیڈنٹ سرٹیفکیٹ جاری کرن وغیرہ تہندی آن لائن پورٹل کے ذریعے یہ دلچسپ باسان دیدی مہربانی کرت ون کہ میں سے بہ کت کن ہیک یم سروس استعمال کرت بالکل روحن پکیو مختلف قسم کیا ای ڈسٹرکٹ سروس سیت کرو شروعات یت مز کاسٹ سرٹیفکیٹ ریزیڈنٹ سرٹیفکیٹ تو انکم سرٹیفکیٹ ہن جاری سپدن شامل چھو چھو گیتا گوبری نمسکار مے ون تو مے کت کن ہیک پن کاسٹ سرٹیفکیٹ مل تات متعلق ون تو تفصیل سان آ بالکل کاسٹ سرٹیفکیٹ سہولت چھو بھارت سرکار بھارت کے آئین مطابق خاص زرچن یا درج کن بھارتی شہرین خاص سکیمن تو ریزرویشن ہند فائدہ واتن خاطر جاری کرن کاسٹ سرٹیفکیٹ خاطر درخواست کرنے باپت پکیو یمن قدمن پیٹھ گڈ کریو ڈاؤن لوڈ ای اپلیکیشن فارم پتہ بھریو کنی غلطی ورائے ساری ضروری ڈسکرپشن امی پت کریو یہ نزدیک کس کس تہ نوٹرس نش نوٹرائز درخواست دن برو پریو فارم اکی لٹہ بی ٹھیک پٹھ اچھا تو کیا مے چھا درخواست سیت کی ڈاکومنٹ سیت تھاون آ تہی پینو کا سرٹیفکیٹ فارم سیت یم دستاویز لگاون کا تہ شناختی ثبوت مثلاً ووٹر آئی ڈی کارڈ پاسپورٹ ڈرائیونگ لائسنس آر ایس بی وائی کارڈ آدھار کارڈ شناختی کارڈ یس گورنمنٹ یا سیمی گورنمنٹ ادارن جاری آس کورمت پین کارڈ یا منریگا جاب کارڈ کانہہ تہ اکھ ایڈریس پروف مثلاً ووٹر آئی ڈی کارڈ پاسپورٹ ڈرائیونگ لائسنس آدھار کارڈ بجلی بل پانیچ بل ست بٹا باہ یا اٹھ ہچ کاپی کرایک رسید ٹیلی فون بل راشن کارڈ یا پراپرٹی ٹیکسک رسید کاسٹ سرٹیفکیٹ خاطر اکھ ایفیڈیوٹ پنس کنس رشتہ دار سند کاسٹ پروف تہس یا تہندس مل سندے پرائمری سکول تراونی سرٹیفکیٹ ہز اک کاپی درخواست دن ولس یا تسندس ملس یا رشتہ دار مز کنس ہز تہ برتھ سرٹیفکیٹ ہز اک کاپی گورنمنٹ سروس ریکارڈ بک چ اک کاپی یت مز درخواست دن ول سندس ملس یا رشتہ دار ہز کاسٹ یا خاص درجک ذکر آس ڈپارٹمنٹ آف سوشل جسٹس دس جاری کرنا آمت زر سند ثبوت اک دستاویز سکروٹنی کمیٹی دس جاری کرنا آمز مل سنز یا رشتہ دار سنز ویلیڈیٹی سرٹیفکیٹ ریونیو ریکارڈ یا گام پنچایت چ ریکارڈ اک کاپی زر سنز تو نوٹیفکیشن ڈیٹ بروٹھم ریزیڈنس ہند پروف کاسٹ سرٹیفکیٹ خاطر فیس تہ جمع کرنک ضرورت نہ بالکل نہ ریزیڈنٹ سرٹیفکیٹ اپلیکیشن بننے خاطر کیا پروسیجر ریزیڈنٹ سرٹیفکیٹ خاطر اپلائی کرنک طریقہ بالکل تیت زن کاسٹ سرٹیفکیٹ جاری کرنا خاطر ات معاملس مز کمن ڈاکومینٹن ہز ضرورت یم دستاویز تہ ریزیڈنٹ سرٹیفکیٹ فارمس سیت تھونچ ضرورت یمو مز کانہہ تہ شناختی ثبوت ووٹر آئی ڈی کارڈ پین کارڈ پاسپورٹ ڈرائیونگ لائسنس یا آدھار کارڈ یمو مز کانہہ تہ پہچان پتر ہیس تھزو زِ درخواست دن ول سند ناو تہ آدھار کارڈس پیٹھ دیتمت ناو گژھہِ ہیوے آسن سیلف ڈکلریشن پرسکرائبڈ پروفارماس مز کنس تہ اردہ وری کھوتہ کم بچہ سندس سلسلس مز کنس تہ بالغ سنز سیلف ڈکلریشن ضرورت پیوان
درخواست جمع کرنے وقت یا تمیک تصدیق کرنے وقت یہ درخواست دن ول سن فوٹو ویب کیمرہ سے تلن درخواست دن ول سن فوٹو گسے آدھار کارڈ کس فوٹو سے میلن تہندی حال کی رہائشی ثبوت من کھا تک ات کن زن گڈنت ون آو زن دہ پروف مثلاً برتھ سرٹیفکیٹ سکول سرٹیفکیٹ یا پاسپورٹ ترن ورین دل مز لگاتار روزن ثبوت مثلاً ایجوکیشن سرٹیفکیٹ بجلی بل ہاؤس ٹیکس پانچ بل وغیرہ ہس تھو یہ زان ضروری زری دستاویز گھن گزٹڈ افسر اتھ ایٹسٹ کرنا تہ پہ تہند آئی کارڈ کاپی تو کانٹیکٹ نمبر تیت لگا اچھا تو یہ سرٹیفکیٹ حاصل کرنے خاطر فیس تہ دن نہ یہ سروس بالکل مفت آخر کار کوتا وقت یہ سرٹیفکیٹ ایشو سپدنس مز لگان زیادہ نہ ریزیڈنٹ سرٹیفکیٹ چودہن دہن مز جاری سپدان اچھا تو یہ بڑ جان کت اچھا تو ام ورائے تہ اہم سرٹیفکیٹ یم زانکاری اسہ آسن گژھہ چھنا اس پزی انکم سرٹیفکیٹ متعلق خوشا روزن یس پرت طریقہ فیملی ہندو تمام ذرائع ہز آمدنی پہ منحصر آسان امیک درخواست دن طریقہ تھی تیتھے یت زن کاسٹ سرٹیفکیٹ یا ریزیڈینشل سرٹیفکیٹ خاطر اس ون ڈسکس کور بس فرق یہ ات سروس پہ فیس مقرر کرنا آمت انکم سرٹیفکیٹ ہز ایپلیکیشن کوتا فیس چھ صرف 30 روپیے واہ یہ بڑ سست تو یہ آمدنی سرٹیفکیٹ حاصل کرنے مز کوتا وقت لگان زیادہ نا دن آمت درخواست کی ویریفکیشن پت وات انکم سرٹیفکیٹ تہ نش ستن دہن اندر اندر بہت کن ہک ووٹر آئی ڈی خاطر اپلائی کرت ووٹر آئی ڈی بناونے خاطر تہ ایپلیکیشن فارم شی برن ضرورت اکہ لٹ یل یہ فارم ایکسپٹ گسے تہند ناو گسے شامل ووٹر لسٹس مز کیا ووٹر آئی ڈی خاطر ہیکو اس آن لائن تہ اپلائی کرت آ بالکل بس کینہہ سہل سٹیپس چھ پورے کرن سٹیپ ون الیکشن کمیشن آف انڈیا چی آفیشل ویب سائٹ پہ گسو سٹیپ ٹو پت کریو کلک نیشنل ووٹر سروسز پورٹلس پہ سٹیپ تھری ام پت کریو کلک اپلائی آن لائن فار رجسٹریشن آف نیو ووٹر سٹیپ فور ڈیٹیلز بریو تو ضروری دستاویز کریو اپلوڈ سٹیپ فائیو آخرس پہ کریو سبمٹ بٹنس پہ کلک اکہ لٹ کورو تہ سبمٹ بٹنس پہ کلک تہ میل اخ ای میل رجسٹرڈ ای میل ایڈریسس پہ تمہ لنک ست ہوں تھی پنہ ووٹر آئی ڈی ایپلیکیشن سٹیٹس تنت اپلائی کرنے پتہ کچن دہن مز میل میں ووٹر آئی ڈی کارڈ تہ میل پن ووٹر آئی ڈی کارڈ درخواست دن پتہ اکس ریتس اندر اندر ووٹر آئی ڈی خاطر درخواست دن باپت کمن ڈاکومینٹن ضرورت امہ خاطر تہ ضرورت اخ پاسپورٹ سائز فوٹو اخ آئیڈینٹی پروف تو اخ ایڈریس پروف ونیک تم ہوچ اس سرکاری ویب سائٹ سیت ضروری زانکاری حاصل کرنس متعلق ون نمو یت مزدار ایکٹیویٹی مز حصہ مے چھ حالانکہ ڈیجیٹل لاکرن متعلق تہ بوزمت کیا تو ہیکوا اس ام کین فائدن متعلق کیا زانکاری دیت بالکل ڈیجیٹل لاکر چھ سرکار دس جاری ڈاکومینٹن ایکسس کرنے خاطر اخ سیکیور ذریعہ یہ آدھار ذریعہ اوتھینٹسٹی سروسزن ہند استعمال کران یہ فزیکل ڈاکومینٹن ہند استعمال ختم کران تو سرکاری ادارن مز ویریفائڈ الیکٹرانک ڈاکومینٹن شیئر کرنس لائق بناوان یہ شہرین ڈیڈیکیٹڈ پرسنل ای سٹوریج خاطر سپیس دیوان یس تہندس آدھار نمبرس ست لنک چھ آسان یہ سرکاری محکمن تو ادارن مز کاغذی کاروائی پہ سپدن والس ایڈمنسٹریٹو خرچس کم کران
یہ وقت تو محنت بچاوان تکیز ڈاکومینٹس ہمیشہ کن تائیں کن وقت اویلیبل آسان ڈیجیٹل لاکرس من سائن اپ کرنے خطر کمن چیزن ہن ضرورت تہ ضرورت آدھار نمبر تو موبائل نمبر تت آدھار ست لنک کرت ڈیجیٹل لاکر قائم کرت سائن اپ خطر گسو ڈیجیٹل لاکر چ آفیشل ویب سائٹ پہ سائن اپ بٹنس پہ کرو کلک پت کرو انٹر پنن موبائل نمبر تو کنٹینیو بٹنس پہ کرو کلک پنس موبائل نس پہ ووتمت او ٹی پی کرو انٹر تو کلک کرو ویریفائی بٹنس پہ پت کرو سیٹ پنن یوزر نیم تو پاس ورڈ تو کرو کلک سائن اپ بٹنس پہ پن آدھار نمبر کرو انٹر تو کلک کرو سبمٹ بٹنس پہ او ٹی پی کرو انٹر تو کلک کرو ویریفائی بٹنس پہ پت وچھو ڈیش بورڈ پنن کرنٹ ڈاکومینٹس آن لائن اپلوڈ کرنے خاطر تو ہیکو ڈاکومینٹس کن تی ای میل آئی ڈی ایس پہ شیئر کرت تو ہیکو اپلوڈڈ ڈاکومینٹن پہ ای سائن تی کرت یس ڈاکومینٹن پہ بطور آفیشل ڈیجیٹل سگنیچر استعمال ہیکے کرنے یت بینکنگ تی چھ اکھ ضروری سٹیزن سینٹرک سروسو منز اکھ یہ سروس چھ گراہکن فائنانشل سروس دیوان یس لوکن ہن زندگی بہتر چھ بناوان آز کل چھ بینکنگ سروس تکنیکی رنگ ماڈرن سپدن ہیوان یس گراہکن سپورٹ تی چھ کران تو اٹریکٹ چھ کران تہ چھ بس کیہو سہل مرحلو کن گزرن سٹیپ ون گوڈ چھ تہ تائی کرن زِ تہ کمہ قسمک کھات چھو کھولن یژھان مثلاً سیونگ اکاؤنٹ کرنٹ اکاؤنٹ یا ریکرنگ اکاؤنٹ سٹیپ ٹو پتہ گھو پنہ پسند کس کن تہ بینکس پہ تو سمکھو تت کس بینک افسرس سٹیپ تھری تم پتہ بھرو کھات کھولنے خاطر اکاؤنٹ اوپننگ فارم سٹیپ فور پن بینک کھات کھلاونے خاطر دیو ریفرنس سٹیپ فائیو پت کرو سہ فارم ضروری دستاویزن سان جمع سٹیپ شے تہند بینک کھات کھولن فارم ای بینک افسرس دس ویریفائی کرنا سٹیپ سیون آخرس پہ بھرو شروع رقم پنس نوس کھلمتس بینک کھاتس مز سٹیپ ایٹ آخرس پہ ہیکو تھی پن بینک چیک بک پاس بک ڈیبٹ کارڈ تو انٹرنیٹ بینکنگ ڈیٹیلز حاصل کرت کیا تھی ہیکوا وستار سان ونت انٹرنیٹ بینکنگ کت کن ہیکو استعمال کرت آ بالکل مان تو اسٹیٹ بینک آف انڈیاس مز تہند کھات ون ایس بی آئی آن لائن انٹرنیٹ بینکنگ شروع کرنے خاطر گوڈ پی تھی ایس بی آئی کس برانچس پہ گھن تو آن لائن انٹرنیٹ بینکنگ سروس خاطر رجسٹر کرن پت میل تھی ڈاک ذریعے گوڈنچ لٹہ آن لائن ایس بی آئی چ لاگ ان ڈیٹیلز تم پت پی تھی اکھ نو یوزر آئی ڈی نو لاگ ان پاس ورڈ تو پروفائل پاس ورڈ بناون تم پت گسو آن لائن ایس بی آئی انٹرنیٹ بینکنگ کس آفیشل ویب سائٹ www.onlinesbi.com پہ تو کلک کرو لاگ ان بٹنس پہ پتہ کھل اکھ نو پیج یت پہ کی میسج آسن تہ پریو تم میسج وار پہ تو پتہ دبو کنٹینیو ٹو لاگ ان بٹن پتہ کھل اکھ نو پیج یت پہ تہ ایس بی آئی دس مہیا کرنا آمت پنن یوزر نیم تو پاس ورڈ تراون پے پت کرو لاگ ان بٹنس پہ کلک ام پت بنو تھی پنہ پسند یوزر نیم تو پاس ورڈ دوبارہ تو کرو سیو ستی تہ پنہ پسند پروفائل پاس ورڈ بنانک یا درج کرنک ضرورت ات کن گس تہس آن لائن انٹرنیٹ بینکنگ سروس ایکٹیویٹ تہ آس پردھان منتری جن دھن یوجنا یعنی پی ایم جے ڈی وائی یس متعلق بوزمت یس زن فائنانشل انکلوجن خاطر اخ قومی مشن جن دھن یوجنا ہند کیا فائدہ جن دھن یوجنا یہ پکہ کران زِ اسہ میلہ سستہ ذرائع سۭتۍ فائنانشل سروسز
مثلاً بینکنگ سروس، بچت جمع خاتہ، سوزنہ آمت رقم، کریڈٹ بیمہ تو پینشن۔ کمی بینک پہ ہس سروس حاصل سپدت؟ امہ خاطر ہیکو کن تینک کس برانچس یا بزنس کارسپونڈنٹ یا بینک متر آؤٹ لیٹس پہ زیرو بیلنس وول خاتہ کھولت۔ اگر اکاؤنٹ ہولڈر چیک بک آس یسان تمس پی کم از کم بیلنس کرائیٹیریا پور کرن۔ پردھان منتری جن دھن یوجنا تحت بینک خات کھولنے خاطر کمن دستاویزن ہن چھ ضرورت آسان؟ تہوی چھ بس آدھار نمبر ضرورت۔ اگر تہند ایڈریس چھ بدلومت تو پن کرنٹ ایڈریس سیلف سرٹیفائڈ کاپی چھ سیٹھا۔ اگر آدھار کارڈ آسن تو یمن مز کن تہ آفیشلی ویلڈ ڈاکیومینٹ چھ ضرورت، مثلاً ووٹر آئی ڈی کارڈ، ڈرائیونگ لائسنس، پین کارڈ، پاسپورٹ تو نریگا کارڈ۔ اگر یمن دستاویزن پہ تہند ایڈریس چھ تیل بن تہند دوشوی آئیڈینٹی پروف تہ تو ایڈریس پروف تہ۔ کیا یمن ڈاکیومینٹو بدل ہیکو بدل کن ڈاکیومینٹ تہ لگوت؟ اگر کس شخصس نش یمو آفیشلی ویلڈ ڈاکیومینٹو مز کانہہ تہ ڈاکیومینٹ چھ مگر یہ بینکن لو رسک کیٹیگری مز تھومت تیل ہیکہ سہ یا سو یمو مز کانہہ دستاویز دت پنن بینک اکاؤنٹ کھولت۔ مثلاً سینٹرل یا سٹیٹ گورمنٹ کانہہ محکمہ، سٹیچوٹری یا ریگولیٹری اتھارٹی، پبلک سیکٹر انڈر ٹیکنگس، شیڈولڈ کمرشل بینکس تو پبلک فائنانشل انسٹیٹیوشن دس جاری کرنا آمت آئیڈینٹی کارڈ یت پہ ایپلیکنٹ سند فوٹوگراف آس۔ گیزٹیڈ آفیسر سن اخ چٹھ یت پہ تس شخص سند فوٹو ایٹسٹ کرت آس۔ کیا تہ ہیکو اس پی ایم جے ڈی وائی سکیم ہندین فائدن متعلق ونت؟ آ بالکل، یہ سکیم چھ جمع رقمس پہ سود مہیا کران، اخ لچھ روپین ہند ایکسیڈنٹل انشورنس کور کران، منیمم بیلنس چھ بالکل ضرورت آسان، یہ چھ ترہن ساسن روپین ہند لائف انشورنس تہ مہیا تھوان، یس مستفید سندس فوت سپدنس پہ ساری شرائط پور کرنس پہ میلان چھ۔ بھارتس مز ہیکو کن تہ جائے آسان طریقو سۭتۍ پونسہ سوزت، 5,000 روپین تائیں اوور ڈرافٹ تو سہولیت چھ گرس مز صرف اکس فردس خاص کرت گرچہ زنانہ میلان۔ سرکاری سکیمن ہندین مستفیدن میلے ڈائریکٹ ٹرانسفر تہندس اکاؤنٹس مز گژھنک فائدہ۔ شاہ رتن تائیں کھاتہ ٹھیک پٲٹھۍ آپریٹ کرنس پہ ہیکہ اوور ڈرافٹ چہ سہولیت پرمیشن دن، یت پینشن تو بیمک رقم حاصل کرن، پی ایم جے ڈی وائی ایس تحت پرسنل ایکسیڈنٹل انشورنس کلیم ہیکہ تیلی میلت اگر روپے کارڈ ہولڈرن آس کن تہ بینک برانچس بینک متر، اے ٹی ایم، پی او ایس، ای کام وغیرہ مز کم سے کم اخ کامیاب فائنانشل یا نان فائنانشل لین دین کورمت۔ اتھے کن پیسے لوکن بیم چن سہولیتن متعلق زانکاری تھوین۔ لائف انشورنس پالیسی چھو لائف انشورنس کمپنی سۭتۍ اک قسم کانٹریکٹ آسان، پریمیم رقم بدل چھ انشورنس کمپنی تس نفر سندس فوت سپدنس پہ تس سندین لواحقینن یک مشت رقم دیوان یت ڈیتھ بینیفٹ چھ ونان۔ کیا یہ سروس دشا آن لائن دستیاب؟ آ ایم کی آن لائن پورٹل ذریعہ ہیکہ لائف انشورنس پالیسی مل ہینیت۔ کیا تو ہیکو مے آن لائن جیون بیمہ پالیسی حاصل کرنس متعلق وستار سان ونت؟ آ بالکل، ایل آئی سی چ ای ٹرم مل ہین خاطر پی تہ یمن سٹیپن فالو کرنے چ ضرورت۔ سٹیپ ون، ساری برو کریو لاگ ان www.LICIndia.in پہ۔ سٹیپ ٹو، پتہ کریو کلک بائی آن لائن پہ تو سلیکٹ کریو ای ٹرم، امہ پتہ ژاریو پن ایشورڈ رقم تو پالیسی ٹرم۔ خیال تھو پالیسی ٹرم چھ سو پیریڈ یمہ خاطر تہ کور چھو یژھان۔
انشورنس رقم یہ پالسی ہولڈر سندس فوت سپدنس پہ تسندس نامزد نفرس دن پتہ کرو درج کی عام زانکاری مثلاً ناو وانس جینڈر کوالیفکیشن وغیرہ ات فارمس پہ ام پتہ کرو اخ پریمیم کلکولیٹر ثرمتس دورس اندر پریمیم کلکولیٹ پریمیم آسی وانس جینڈر پالسی رقم ایشورڈ صحت وغیرہ تنکس استعمال پہ منحصر یم لوگ تماچک استعمال آسن کران تہند خاطر کم پریمیم ریٹ لگاونے یوان اگر انشورنس رقم پنچہ لچھ ہور آس پتہ کرو سلیکٹ اینول منتھلی کوارٹرلی یا ہاف ایئرلی مز کانہہ تہ پریمیم پیمنٹ موڈ سلیکٹ www.licindia.us پہ آن لائن فارم کرو کمپلیٹ تو سارے ڈیٹیل دس بھرو پریمیم سٹیپ 8 آن لائن پیمنٹ پتہ تھو الیکٹرانک رسید ضرور کیا سرکار دس چھا بیٚیہِ تہِ کانٛہہ انشورنس سکیم دِن آمٕژ آ گورمنٹن چھِ اٹل پینشن یوجنا سکیم مہیا کٔرمٕژ یتھ تحت بٔنمہِ طبقٕکۍ لوٗکھ پننہِ بُجرٕ خٲطرٕ اکھ رقم بچٲوِتھ تھاوان یُتھ زن اکھ گارنٹیڈ منتھلی پینشنُک رقم میٖلِتھ ہیٚکیکھ اتھ سکیمہِ تحت میلہِ گراہکس 60 ؤری چہِ وٲنٛسہِ پتہٕ تسٕنٛدِ کنٹربیوشن تہٕ ٹینیور حسابہٕ اکھ طے شُدٕ پینشنُک رقم بہٕ کِتھ کٔنۍ ہیٚکہٕ اٹل پینشن سکیم خٲطرٕ درخواست دِتھ تُہۍ ہیٚکِو اتھ سکیمہِ خٲطرٕ بینک ویب سایٹو تہٕ باقٕے تھٲڈ پارٹی ویب سایٹو دٔسۍ دٔستیاب سبسکرایبر فارمو ذٔریعہٕ ایپلاے کٔرِتھ مثلاً اگر تُہۍ بینک ذٔریعہٕ ایپلاے چھِو کران تیٚلہِ چھُ یِمن قدمن پٮ۪ٹھ پکُن سٹیپ 1 گۄڈنیتھ کٔرِو ایس بی آی چہِ آفیشل ویب سایٹہِ پٮ۪ٹھ اٹل پینشن یوجناہُک فارم ڈاؤن لوڈ یا کٔرِو امِچ کاپی ایس بی آی کہِ کُنہِ برانچ پٮ۪ٹھ حٲصِل سٹیپ 2 فارم بٔرِو تہٕ سیٚکہٕ کٔرِو زِ سٲری زانکٲری یۄس تۄہہِ دِژوٕ سۄ چھِ پٔز تہٕ صحیح سٹیپ 3 فارمس سۭتۍ تھٲوِو آدھار کارڈٕچ کاپی ضروٗر سٹیپ 4 پتہٕ ژٲرِو پینشنُک رقم یُس تُہۍ 60 ؤری چھِ وٲنٛسہِ پتہٕ یژھان چھِوٕ امہِ پتہٕ ننہِ تۄہہِ زِ تۄہہِ کوتاہ پریمیم چھُ پرٛٮ۪تھ ؤری برُن سٹیپ 5 پتہٕ کٔرِو اینٹر پنُن بچت خاتُک نمبر اگر تۄہہِ بچت خاتہٕ چھُنہٕ تُہۍ ہیٚکِو أتھۍ بینک برانچس منٛز نارمل شرطن پٮ۪ٹھ جن دھن یوجنا تحت اکاؤنٹ کھوٗلِتھ سٹیپ 6 ژارنہٕ آمتِس پینشن رقمس تحت یی تُہُنٛد پریمیم پرٛٮ۪تھ رٮ۪تہٕ تُہنٛدِ جمع خاتہٕ منٛز آٹومیٹکلی ژٹنہٕ یہِ کنسنٹ پیٚیہِ تۄہہِ سکیٖمہِ خٲطرٕ فارم برنہٕ وِزی دِنۍ سٹیپ 7 یہِ سورُے کینٛہہ بٔرِتھ ہیٚکِو تُہۍ بینک کِس افسرس پرٛژھِتھ زِ تِمن چھا امہِ علاوٕ بیٚیہِ تہِ کانٛہہ دستاویز ضروٗرت فارمس سۭتۍ تِم کرن تۄہہِ سارے فارمیلٹیز پوٗرٕ کرنس منٛز مدد امہِ سکیٖمہِ خٲطرٕ ایپلاے کرن وٲلۍ سٕنٛز نفرٕ سٕنٛز وٲنٛس لِمِٹ کیاہ چھِ 14 پٮ۪ٹھٕ 60 ؤری سرکار چھِ خطرناک کٲم کرن والٮ۪ن باپتھ مثلاً میکینک مزوٗر ٹرک ڈرایور یِمن واریاہ سفر چھُ پیوان کرُن تِہنٛدِ خٲطرٕ پردھان منتری جیون جوتی بیما یوجنا یعنی PMJJY یس تحت پرسنل ایکسیڈنٹ انشورنس مہیا کران بہٕ کِتھ کٔنۍ ہیٚکہٕ اتھ سکیٖم اندر رجسٹر سپدِتھ تُہۍ ہیٚکِو پردھان منتری جیون جوتی بیما یوجنا ہس تحت آن لائن رجسٹر کرنہٕ خٲطرٕ یِمن قدمن پٮ۪ٹھ پٔکِتھ گۄڈٕ کٔرِو لاگ اِن پنٕنِس ایس بی آی انٹرنیٹ بینکنگ اکاؤنٹس پٮ۪ٹھ کامیٲبی سان لاگ اِن کرنہٕ پتہٕ ژٲرِو سوشل سیکیورٹی سکیٖم تہٕ لِنکس پٮ۪ٹھ کٔرِو کلک پتہٕ کھُلہِ اکھ نوٚو پیج ییٚتہِ کینٛہہ سکیٖمہٕ تہٕ پنُن خاتہٕ نمبر ژارُن پے امہِ پتہٕ کٔرِو سبمِٹ بٹنس پٮ۪ٹھ کلک امہِ پتہٕ ژٲرِو سی آی ایف نمبر تہٕ کٔرِو سبمِٹ امہِ پتہٕ کھُلہِ اکھ آن لاین ایپلِکیشن فارم ییٚتہِ پزِ تۄہہِ پنٕنۍ کینٛہہ بیسِک تہٕ نامنی سٕنٛز ڈِٹیل درج کرنہِ
کی ڈیٹیلز مثلاً ناو ایڈریس وغیرہ آس بروٹھی ات مز درج سارے ڈیٹیلز برن پتہ دبو اینٹر بٹن ام پتہ وچو تھی اخ میسج کامیابی سان رجسٹریشن سپدن تو اخ ریفرنس نمبر تی یی دن تھی تو ہیکو پنہ آن لائن ایپلیکیشن ہند سٹیٹس تی چیک کرت سٹیٹس ٹیب استعمال کرت کیا تو ہیکوا مہربانی کرت ام سکیم ہند فائدہ تلنے خاطر ایج لمٹس متعلق ونت آ بالکل امہ سکیم ہند ایج لمٹ چھ اردہ پہ ستتھ وری تان کیا سرکار چھ بزرگ لکن خاطر تیس کان انشورنس سکیم فراہم کران آ بالکل مرکزی کیبنٹن چھ سینئر سٹیزنن خاطر ورشٹھ پینشن بیما یوجنا زساس سدہ وی پی بی وائی ایس منظوری دسمز اٹھ فیصدی فی وری کس ریٹرن کس گارنٹی شرحس پہ دی سکیم دہن ورین تان سینئر سٹیزنن پینشن مہربانی کرت ونتو اس ات سکیم متعلق پی تک یہ سکیم چھ دہن ورین تان پک پٹ پینشن دنک بروس دیوان سکیم ہن مقصد چھ شیٹھ وری ہور وانس والن خاطر فائنانشل سیکیورٹی دین ورشٹھ پینشن بیما یوجنا تحت میلے کم از کم 500 روپیے تو زیادہ کھت زیادہ 5,000 روپیے پرت ریت پینشن ایل آئی سی ورشٹھ پینشن بیما یوجنا لاک ان پیریڈ 15 وری گراہکس آپشن زار پینشن منتھلی کوارٹرلی ہاف ایئرلی یا اینولی بیسس پہ پینشن گھ پانے ای سی ایس یا این ای ایف ٹی ذریعے پینشنر سندس بینک اکاؤنٹس من جمع چیک یا ڈیمانڈ ڈرافٹ جاری کرنے ضرورت ایل آئی سی پہ میلن ولس نارمل پینشنس پہ ٹیکس لگان مگر ورشٹھ پینشن بیما یوجنا تحت ادا کرنا آمتس پریمیمس انکم ٹیکس ایکٹ کس سیکشن 80 سی ایس تحت ٹیکس نش چھوٹ دن آم پالیسی ہولڈر ہیکہ ترے وری پور سپدن پتہ لون ننک فائدہ تلت ایشورڈ اماؤنٹک 75 فیصدی ہیکہ زیادہ کھت زیادہ لون رقم اس پینشنر سندس گزرن پتہ میلے نامنی ہس انویسٹڈ اماؤنٹ واپس کیا سرکار دس تس کان سکیم فراہم کرنے یوان یم کی مدد میں پنی زمین ہن زانکاری ہیکہ میلت آ سینٹرل تو اسٹیٹ گورنمنٹ چھ کوشش کران لینڈ ریکارڈز آن لائن انہ خاطر بھارت کس ریئل اسٹیٹ سیکٹرس مز شفافیت انہ خاطر واریہو ریاستو گوڈے پن لینڈ ریکارڈ کمپیوٹرائز کورمت او یہ سٹھ جان کات تو بہ کت کن ہیک یہ سروس حاصل کرت بس تہ سہل سٹیپس فالو کرنچ ضرورت ساروی برو گسو پنہ سٹیٹ مطابق ویب سائٹس پہ ایگزامپل خاطر اگر تہذ لینڈ اتر پردیش مز تہ پی www.bhulekh.up.nic.in لنکس پہ گھن سٹیپ ٹو پتہ چرو سہ ڈسٹرکٹ یت تہذ زمین موجود مان تو تہ چورو لسٹ مز گوتم بدھ نگر سٹیپ تھری پتہ چرو تحصیل یا ریونیو سرکل یت کس حد اختیارس مز سو زمین یوان چھ تحصیلن ہندس لسٹس مز ژرو گوتم بدھ نگر ام پتہ ژرو پنن گام یا علاقہ مان تو تہن زمین چھ اٹاک گجرانس مز ریونیو ریکارڈس مز مینشن زمین ہن نمبر دت ہیکو لینڈ ڈیٹیلز حاصل کرت یس زن آسانی سان آن لائن میلت ہیکہ مثال پاٹ سانس کیسس مز چھ یہ 67 پتہ کرو 67 درج تو سرچ بٹن دبو اگر تہندس زمین نمبرس زیادہ شریک چھ تیل ما پی تہ زیادہ ڈیٹیلز مثلاً کھسر یا خات برن پتہ ٹھانڈ سائٹ تہنز ڈیٹیلز اخرس پہ کرو بلو رنگ باکسس پہ کلک یم پتہ تہ ڈیٹیلز وچھت ہیکو سائٹ بچس سکالرشپ خاطر اپلائی کرن یژان کیا تو ہیک میں پلیز سرکار دس دن ان واجن کن اچھ سروس متعلق گائیڈ کرت یس سکالرشپ سیت وابستہ معاملن پہ کم آس کران آ بالکل
نیشنل سکالرشپ پورٹل یعنی این ایس پی اخ کن حل یمہ ذریعہ سٹوڈنٹن سکالرشپس ست وابستہ واریاہ سروس پرووائڈ کرنا یمن سروسن منز چھ سٹوڈنٹ اپلیکیشن اپلیکیشنک رسید نظر ثانی تو سکالرشپ منظوری تو سٹوڈنٹن مختلف سکالرشپ دین نیشنل سکالرشپس پورٹل چھ نیشنل ای گورننس سکیم تحت اکس مشن موڈ پروجیکٹک پٹھ نن آمت ونکنس این ایس پی ایس من حصہ نن ول نو وزارت تو محکمہ تو اکوہ رجسٹرڈ سکیم یہ پہل کرنک مقصد چھ سمپلیفائڈ مشن اورینٹڈ اکاؤنٹیبل ریسپانسبل صاف شفاف سمارٹ سسٹم یہ چھ سکالرشپ اپلیکیشن جلد تو صحیح پٹھ ڈسپوزل انشور کران تو رقم ادائیگی کن گڑبڑ ورائی سید سود مستفید سندس خاتس مز واتن امہ پورٹل استعمال کرت کت کن ہیک بہ سکالرشپ خاطر اپلائی کرت یہ چھ سٹھا سہل تہ چھ بس یمن سٹیپن فالو کرن گوڈین گسیو نیشنل سکالرشپ پورٹلس پٹھ http://scholarships.gov.in/newstudent/regfrm انسپیکٹ تو کرو پنن پان رجسٹر سٹوڈنٹ رجسٹریشن پیج استعمال کرت سسٹم دس دن آمت انسٹرکشنز مطابق بھرو اپلیکیشن تو کرو کلک سبمٹ بٹنس پہ سیو کرنے پتہ یہ تہی اخ ٹیمپرری آئی ڈی دن پتہ کرو باقی ڈیٹیلز بھرنے خاطر سبمٹ پنن ٹیمپرری آئی ڈی تو ڈیٹ آف برتھ تہنس رجسٹریشن پور گھنے پتہ تو آن لائن فارم جمع کرنے پتہ گھس اخ پرمننٹ رجسٹریشن آئی ڈی جنریٹ یمک استعمال درخواست سٹیٹس زاننے خاطر تو رینیول خاطر کرنے یہ کیا بہ ہیکا فارم سبمٹ کرنے پتہ تہ پنن ڈیٹیلز ایڈٹ کرت نا ژٕ ہیککھ نہٕ ڈیٹیلز منٛز کانٛہہ بدلاو کٔرِتھ یوٚتانۍ نہٕ سکالرشپ ایپلیکیشن پروسیسنگ پوٗرٕ سپدِ بہٕ کِتھ کٔنۍ ہیکہٕ فیوٗچرس منٛز پننہِ سکالرشپُک رینِول کٔرِتھ سکالرشپ رینِول خٲطرٕ پیٚیی ژےٚ پننہِ بینک اکاؤنٹ نمبرُک تہٕ ڈیٹ آف برتھُک ضروٗرت یُس ژےٚ پٔتمہِ لٹہِ رجسٹر اوسُے کوٚرمُت یِمن ہُنٛد ضروٗرت پیٚیی پنُن آی ڈی رِٹریو کرنہٕ خٲطرٕ ہیککھ ژٕ فارگاٹ رجسٹریشن آئی ڈی تہِ استعمال کٔرِتھ یِتھے پٲٹھۍ چھُ ای ہاسپِٹل سرکارِ دٔسۍ دِنہٕ آمژو امپارٹنٹ سروسو منٛزٕ اکھ سروس یہِ چھُ آی سی ٹی سلوٗشنس پٮ۪ٹھ بیسڈ ہاسپِٹل مینیجمنٹ سسٹم یُس سپیشلی گورمنٹ سیکٹر کٮ۪ن ہسپتالن خٲطرٕ چھُ کیا تُہۍ ہیٚکوا کینٛژن ہسپتالن ہُنٛد ناو ؤنِتھ یِم اتھ سسٹمس تحت سروس چھِ مہیا کران پورٹلس پٮ۪ٹھ چھُ ہسپتالن ہُنٛد لسٹ دِتھ ییٚمہِ کہِ ذٔریعہٕ مٔریٖز آن لاین ایپوینٹمنٹ ہیٚکہِ بُک کٔرِتھ مٔریٖز سٕنٛزِ رجسٹریشنہٕ خٲطرٕ چھُ آن لاین رجسٹریشن سسٹم یعنی او آر ایس بناونہٕ آمُت یہِ چھُ اکھ آن لاین پورٹل ییٚمہِ کِنۍ کانٛہہ تہِ شہری یۄس آدھار نمبر آسہِ ہیٚکہِ مُلکہٕ کٮ۪ن واریاہن ریاستن یا یوٗنین ٹیرِٹریز کٮ۪ن ہسپتالن منٛز پنُن ناو ایپوینٹمنٹ خٲطرٕ درج کٔرِتھ ای ہاسپِٹل ذٔریعہٕ کم سروس چھِ بیٚیہِ دِنہٕ یِوان امہِ سروس ذٔریعہٕ چھِ کُنہِ تہِ گورمنٹ ہاسپِٹلس منٛز او پی ڈی یس منٛز ایپوینٹمنٹ لیبارٹری رِپورٹ بلڈ ایویلیبلٹی ہٕنٛز زانکٲری آن لاین سپزمٕژ تہٕ یہِ چھُ سہل تہِ کیاہ بہٕ ہیٚکا یہِ استعمال کٔرِتھ پننہِ خانٛدارنہِ خٲطرٕ تہِ اپوینٹمنٹ حٲصِل کٔرِتھ آ بالکل امہِ خٲطرٕ چھِ کینٛہہ سٹیپس یِم فالو کرنٕچ ضروٗرت چھِ سٹیپ ون گۄڈٕ گژھِو پورٹل https://ors.gov.in/copp-appointment.jsps پٮ۪ٹھ پتہٕ کٔرِو پیشنٹ سُنٛد آدھار نمبر اینٹر اگر پیشنٹ سُنٛد موبایل نمبر یوٗ آی ڈی اے آی ایس سۭتۍ رجسٹر چھُ تیٚلہِ سوزِ یوٗ اے ڈی آی ایس ایم ایس ذٔریعہٕ اکھ ون ٹایم پاس وٲرڈ یعنی او ٹی پی او ٹی پی ایپوینٹمنٹ خٲطرٕ پیٚیہِ آدھار ہولڈرس پنُن کے واے سی ڈاٹا یُس یوٗ اے ڈی آی ایس اتھِ سٹور چھُ پنٕنۍ کنسنٹ دِنۍ سُہ ہسپتال والٮ۪ن سۭتۍ شیر کرنہٕ خٲطرٕ
ہرگاہ تسند موبائل نمبر یو آئی ڈی اے آئی ایس رجسٹر آئس نا تیل کیا پز مے کرن یتھن معاملن مز گسی پیشن سن ناو آدھار حساب دن یون تو یو آئی ڈی اے ایس ست ڈیموگرافک آتھینٹیکیشن کرنے پت یہ پیشنٹس گزارش کرنے زی سو دی پنن موبائل نمبر تو باقی ڈیٹیلز مثلاً ایڈریس وانس وغیرہ اگر یوزرس نش آدھار نمبر چھن تیل کت کن ہس آن لائن اپوائنٹمنٹ بک کرت اتھن معاملن مز پی استعمال کرن ولس ہسپتال پہ بیمار سن آئیڈینٹی دت او پی ڈی کارڈ حاصل کرن تم پتان یوزرس ایس ایم ایس ذریعہ او پی ڈی اپوائنٹمنٹ کنفرمیشن دن آدھار نمبر حساب پن ویریفکیشن کرن پتہ کریر سلیکٹ گورنمنٹ ہاسپٹلس مز سو ڈپارٹمنٹ یوت پیشنٹس گھنچ ضرورت پتہ ثرو اپوائنٹمنٹ تاریخ تو کرو ایس ایم ایس ذریعہ کنفرمیشن حاصل اخرس پہ گھستو مقرر تاریخس پہ تو وقتس پہ ہسپتال آدھار چھ بہ ڈجٹ یونیک آئیڈینٹیفکیشن نمبر اس یونیک آئیڈینٹیفکیشن اتھارٹی آف انڈیا انڈین گورنمنٹ طرف ملک کن تم روزن والن دن آمت یم امی خطر اینرول سپد مت بہت کن آدھار خطر اینرول کرت آدھار کارڈ حاصل کرنے خطر درج سپدن باپت کینچن قدمن پہ پکن ضروری اسٹیپ ون ساروی برو بھرو اینرولمنٹ فارم فارم برنس مز اگر تہ پریشانی باسان تہ ہیو اینرولمنٹ آپریٹرس فارم برنس مز مدد ہت آپریٹر ہیکی لوکل سپورٹ مثلاً گامک افسر فیلڈ انسٹرکٹر انٹروڈیوسر نان گورنمنٹ آرگنائزیشن این جی اوز سول سوسائٹی آؤٹ ریچ سی ایس اوز وغیرہ نش مدد ہین خطر تہ وت ہوت کیا اس چھا کان ڈاکومنٹ سوی تھونک ضرورت آ تہ اوریجنل ڈاکومنٹ تو پہچان پتر یعنی پروف آف آئیڈینٹی پی او آئی پروف آف ریزیڈینس پروف آف ایڈریس پی او اے زینک دو ڈیٹ آف برتھ ڈی او بی تو رشتک ثبوت مطلب پروف آف ریلیشن شپ پی او آر یمو ڈاکومنٹن ہز اکھ فوٹو کاپی ویریفکیشن خطر نین اگر تہ یمو منز کنش تہ فوٹو کاپی سیت چھاونا اینرولمنٹ سینٹر کر تہ یہز فوٹو کاپی مہیا اسٹیپ ٹو ام پتہ کر ویریفائی کرن وول پی او آئی پی او اے ڈی او بی پی او آر ہز ویریفکیشن دستاویزو ست ام پتہ کر ویریفائر دستاویزن ہز فوٹو کاپی پہ دستخط بی تروس مہر تم پتہ اینرولمنٹ آپریٹر اینرولمنٹ فارم پہ اینرولمنٹ سافٹ ویئرس مز ویریفائڈ ڈیموگرافک ریزیڈنٹ ڈاٹا بران اگر تہن ڈاٹا رجسٹر آئیڈینٹیفائر دس ٹھیک کرنا آمت تیل کر اینرولمنٹ آپریٹر ریزیڈنٹس ڈیموگرافک زانکاری چیک کرت ٹھیک یا بر پور پہ امہ پتہ منگ تہ اینرولمنٹ آپریٹر تہز رضامندی زن تہز زانکاری تم ادارن ست شیئر کرنے یی ویلفیئر سروسن مز لگت امہ حساب ژار آپریٹر تہند حساب دتمت یس یا نو آپشن مز اخ اینرولمنٹ سافٹ ویئرس مز تراون خطر یہ آپشن اینرولمنٹ آپریٹرس پز یہ چیک کرن ز کیا آر جی آئی یعنی سینسس ملزم اوسا تہند گھر آمت نفر شماری کرنے خطر کن نہ تو کیا تمو چھا این پی آر رسید نمبر یعنی ٹی آئی ایم تہ دیتمت پتہ چھ سو اینرولمنٹ سافٹ ویئرس مز این پی آر نمبر انٹر کران کیا پانچ وری ہند کم وانس ہند بچ ہیکنا اتھ اندر اینرول سپدت آ بالکل پانچ وری کھت کم وانس ہند بچن ہندس کیسس مز گسی مالس ماج مز اکس یا گارجن سن ناو تو آدھار اینرولمنٹ نمبر ریکارڈ کرن این پی آر نمبر درج کرنے پتہ چھ اینرولمنٹ آپریٹر یہ وچھنے خطر چیک کران ز تہز اچھ یا اونگج ما چھن یا ما چھ ژٹنے یا کڑنے آمز تو اینرولمنٹ سینٹر سپروائزر چھ ات تصدیق کران اگر تہ بایومیٹرک ایکسپشن چھ تم تین ڈیموگرافک سکرینس پہ کیپچر کرنے بایومیٹرک ایکسپشن کس صورتس مز
آپریٹر چھو مسنگ آئی انڈیکیشن یا مسنگ فنگر انڈیکیشن صحیح زانکاری درج کران ام پت پرچھ تہ آپریٹر زی کیا تہ چھوا پن پریزنٹ بینک اکاؤنٹ پنس آدھار سے جوڑن یسان کن تہ چھوا آدھار کس بناس پہ نو بینک اکاؤنٹ کھولن یسان اگر تہ فائنانشل انکلوجن سکیمہ ہند حصہ بننس رضامند اسو آپریٹر کر تیل چک زی تہ چھا کن تہ بینکس منز موجود بینک کھاتہ یا نہ اگر تہ گوڈے کن شیڈول کمرشل بینکس منز کھاتہ آس آپریٹرس پزہ بینکک ناو آئی ایف ایف سی کوڈ تہ اکاؤنٹ نمبر ڈیٹیلز حاصل کرنے اگر ون تہ نو اکاؤنٹ چھو کھولن یسان آپریٹر کر تمیک ذکر انرولمنٹ سافٹ ویئرس منز پتہ یی تہند خاطر مستقبلس منز اک کھاتہ کھولن پتہ تل انرولمنٹ آپریٹر ویب کیمرا سی تہند بتھک فوٹو اگر تہ مسنگ آئی انڈیکیشن یا مسنگ فنگر انڈیکیشن آس یہند فوٹو یی کیمرا سی تلن ات کن لیکھ انرولمنٹ آپریٹر بایومیٹرک آئی آر آئی ایس زانکاری تو انرولمنٹ آپریٹر لیکھ بایومیٹرک فنگر پرنٹچ زانکاری تہ ام پتہ ہاو آپریٹر تہ مانیٹرس پہ انٹر کورمت ڈیٹا مانیٹرک بت کر تہ کن تو اگر ضرورت پیو پڑھ بوزن تہ سوری کی یہ انشور کرنے خاطر زی سارے بارم ڈیٹیل چھ صحیح اگر تہ ڈیٹاس من کن قسم کریکشن یسان اسو انرولمنٹ آفیسرس چھ انرولمنٹ کلائنٹ سافٹ ویئرس من کریکشن کرن کیا امی قسم چن بدلاون خاطر چھا کنی ڈاکیومینٹری ایویڈنسی ضرورت آ اگر سرنیم بدلاونی چھ بڑ کریکشن آس کرن انرولمنٹ آفیسر مانگے ڈاکیومینٹری ایویڈنس آخرس پہ دی انرولمنٹ آپریٹر تمہ ڈیٹا کی کنفرمیشن تو سائن آف خاطر پن فنگر پرنٹ اس آدھار انرولمنٹ کلائنٹس منز درج آو کرن انرولمنٹ ایجنسی سپروائزر سند فنگر پرنٹک تہ ہیکہ ضرورت پیتھ اگر کانہہ کمی مثلاً اچھ یا اونگجی ہند نہ آسن آس تو اگر بایومیٹرک تو کوالٹی ٹھیک آس نہ تیل چھ فورس کیپچر آپشن استعمال یوان کرن انٹروڈیوسر سندس بناس پہ انرولمنٹ کرنس پہ پی انٹروڈیوسرس پنن فنگر پرنٹ بطور سائن آف دن یہ ویریفائی کرنے خاطر زی ساری زانکاری چھ صحیح اگر انٹروڈیوسر چھن پان حاضر انرولمنٹ کرنے وقت انرولمنٹ ہیکہ انٹروڈیوسر دس ویریفائی سپد دہ گزرنس تان کرن یت اتھے کن ہیڈ آف دا فیملی بیسڈ انرولمنٹ سپدنس پہ پی ہیڈ آف دا فیملی حس پن فنگر پرنٹ بطور سائن آف دن یم سی تصدیق گسے زی درج کرنا آمز زانکاری چھ صحیح آخرس مز پزہ آپریٹرس سو لینگویج سلیکٹ کرن یمہ خاطر تہ ونیوس یت مز پرنٹ رسیدس پہ لیگل ڈکلریشن ٹیکسٹ پرنٹ کرتھ آس امہ پتہ کر آپریٹر اکنالجمنٹ سلپ تو کنسنٹ فارم اے فور سائز شیٹس پہ پرنٹ آپریٹرس شیٹ بالکل سینٹرس مز ژٹن آپریٹر کر سلپس پہ سائن تو دی تہ ام پتہ تہ کنسنٹ فارمس پہ سائن کرن تو یہ چھو تہ آپریٹرس واپس دن اگر پانچ وہ لوکٹ بچہ شہری چھ تیل کر مول ماج یا بچہ سن گارجن یم سن انرولمنٹ آئی ڈی سافٹ ویئرس مز ریکارڈ کرت چھ سی کر کنسنٹ فارمس پہ سائن پی او اے پی او آئی تو ڈی او بی ثبوت ہیتھ چھ پتہ کنسنٹ فارم رجسٹرارس دس ون آمت پروسیجر حساب جمع کرن یہ بڑ جان مگر کیا آدھار نمبر حاصل کرنے پتہ ہیکوا ات ڈاٹار سندر بدلاؤ کرت ہرگاہ تمیک ضرورت پیو ضرور اگر ریزیڈنٹس کن قسمک اپ ڈیٹ ڈیموگرافک تو بایومیٹرک ڈیٹا ہس کرنک ضرورت پی سو ہیکہ اپ ڈیٹ انرولمنٹ پروسیس فالو کرت یہ پروسیجر چھ بالکل تیتھے یوت نو انرولمنٹ کرن وز آسان چھ بہ ہاو تہ پروسیس ات کن
یہ پروسیس شروع گسان ریزیڈنٹ ڈیموگرافک ڈیٹا کیپچر کرنے سے یہ کرنے خاطر تھی گوڈ مینو بٹن کلک کرن تو پت لائف سائیکل چینجز تر پہ کلک کرن پت تھی سلیکٹ کرن اپ ڈیٹ ریزیڈنٹ انفارمیشن آپشن یہ گوڈنک سٹیپ آدھار نمبر تو ریزیڈنٹ سن ناو برن یہ گھس یاد تھون زی آدھار نمبر تو ریزیڈنٹ سن ناو چھو اپ ڈیٹ انرولمنٹ کرنے خاطر ضروری آسان این پی آر تو ضروری فیلڈ مگر اگر یہ دستیاب چھنو تو ہیکیو ناٹ گیون چیک باکس سلیکٹ کریت اگر ریزیڈنٹ نیو بورن چھو تو مہربانی کرت کریو چیک باکسس من سلیکٹ دا ریزیڈنٹ از لیس دین 5 ایئرس اولڈ اگر ریزیڈنٹس پنن بایومیٹرک ڈاٹا اپ ڈیٹ کرنی ضرورت چھو تو تیلی پلیز تیلی کریو سلیکٹ چیک باکس اپ ڈیٹ بایومیٹرک ڈیٹیلز دویم سٹیپ چھو ناوس من شیئر پر کرن ناو چھو اک ضروری فیلڈ اگر ات من کریکشن ضرورت آس تن تو چھو برن یوان ناوس من کریکشن خاطر پزی آپریٹرس نیو نیم ٹیکسٹ باکسس نش بوزن ین ولس ایڈٹ آئکنس پہ کلک کرن یہ بنائے اکہ نو ناو ٹیکسٹ باکس ناوس من کن قسم کریکشن ہندس سپورٹس من ویلڈ ڈاکومینٹ آسن مثلاً آئیڈینٹی پروف یعنی ویریفکیشن خاطر گھس پی او آئی ایس ست ناو ملن ضروری بیاکھ قدم چھ پرسنل انفارمیشن من کریکشن کرنچ ات سیکشنس من شامل جینڈر ایج یا ڈیٹ آف برتھس من کریکشن کریں یہ ہیکو کریکٹ کرت ایڈٹ آئکن کلک کرنے ست یم کن ضرورت مند فیلڈس من کریکشن ہیکان اینبل سپد بیاکھ سٹیپ چھ کانٹیکٹ ڈیٹیلز کریکٹ کرن موجود کانٹیکٹ ڈیٹیلز ان ٹھیک کرن ایڈٹ آئکن کلک کرنے ست اس کانٹیکٹ سیکشنس من ہیڈر بارس دچن کن دت آپریٹر دس سوائے موبائل تو ای میل فیلڈ ایڈٹ آئکن کلک کرنے پہ ساری فیلڈ اینبل گسان آپریٹرس امہ کت ہند احتیاط تھون ساری فیلڈ ان ٹھیک پاٹ برن ایڈریسس من چینج کرنے خاطر گھس سپورٹس من صحیح دستاویز پانچ پروف مثلاً ویلڈ ڈاکومینٹن ست ویریفکیشن خاطر آسن ویریفکیشن خاطر پی او اے ریزیڈنٹ سندس ای میل آئی ڈی یس پہ تو موبائلس من کریکشن خاطر پز آپریٹرس ریسپیکٹو ایڈٹ آئکن اس تر فیلڈس اگینسٹ دت تر پہ کلک کر تو آخری فیلڈ اس ات پیجس پہ دت یعنی انفارمیشن ہیکہ ریزیڈنٹ سندس کنسنٹ کس بناس پہ شیئر کرنے یت اینرولمنٹ ڈیٹاس من اپڈیشن کرنے خاطر بیاکھ سٹیپ ریفرنس دین ریفرنس بٹنس پہ کلک کرنے سو ریلیونٹ پیج کھلان ات سٹیپس من ویریفکیشن خاطر صحیح کرنے آمت ڈیٹیلن خاطر ویلڈ ڈاکومینٹن ہند آسن شامل ڈیموگرافک ڈیٹیلزن من کن تہ کریکشن خاطر ریزیڈنٹس ویلڈ ڈاکومینٹ بطور پروف آف آئیڈینٹی تو پروف آف ایڈریس پیش کرن آئیڈینٹی پروف تو ایڈریس پروف مطابق گھس ڈراپ ڈاؤن بٹن اینبل پریتھ سیکشنس من کریکشن کس بناس پہ آپریٹرس پی دن آمت ڈراپ ڈاؤن مینو ست تمی ڈاکومینٹ کے ناوچ چر کرن یم ویریفکیشن کرنے کی پرپز کن ریزیڈنٹن جمع کرمت دویمس پیجس پہ بریو ریلیٹڈ ڈیٹیلز فیلڈ یم ڈیٹیلز ضروری اگر اینرولمنٹ ریزیڈنٹ اک مائنر چھ سہ گو پانچ وہر کھوت کم تو باقین خاطر یہ آپشنل اکس مائنر ریزیڈنٹس خاطر پز آپریٹرس سلیکٹ کرن ریلیشن شپ ڈراپ ڈاؤن مینو بٹن تو اینٹر کرن ناو اینرولمنٹ آئی ڈی یا آدھار نمبر سو ریزیڈنٹ اس پانچ وہر یا تم ہور آس اگر آپشن ویریفائی یوزنگ سپورٹنگ ڈاکومینٹ یہ سلیکٹ کرنے تو ریلیٹو ڈیٹیلز فیلڈ غیر ضروری یا آپشنل ماننے یوان
پانچ ورس یا تم سند کھت بڑس ریزڈنٹس خطر اگر آپشن ہیڈ آف فیملی شیل ویریفائی دا ریزڈنٹس آئیڈینٹی ایڈریس آپشن ژارن آمت تیل ریلیٹو ڈیٹیلز فیلڈ غیر ضروری یا آپشنل پانچ ورس یا تم سند کھت بڑس ریزڈنٹ سند خطر اگر ہیڈ آف فیملی شیل ویریفائی دا ریزڈنٹس آئیڈینٹی ایڈریس آپشن ژارن آمت تیل ریلیٹو ڈیٹیلز فیلڈ ضروری بنان اپڈیشن آف اینرولمنٹ ڈیٹا کس مرحلس مخری اسٹیپ پرنٹنگ رسید اکہ لٹ یل چینج کورمت ڈیٹا اینرولمنٹ فارمس مو گا تو یہ دن آمچن ڈیٹیلن ست اخ سکسس ونڈو ڈسپلے کران سکسس میسج امہ سنان اینرولمنٹ ڈیٹا ہک اپڈیشن گو پور کامیابی سان اینرولمنٹ آئی ڈی یہ سہ آئی ڈی اس اینرولمنٹ کمپلیٹ سپدنس پہ جنریٹ گسان اینرولمنٹ آئی ڈی ونان سی رسیدس پہ پرنٹ سپدان ات چیک باکس تو ڈکلریشن سٹیٹمنٹ پرنٹ لوکل لینگویج مز کڑنے خطر ات چیک باکس تو ڈکلریشن سٹیٹمنٹ پرنٹ لوکل لینگویج مز کڑنے خطر آسان ات ونڈوس بن کن ترے بٹن ہاؤن آمت یہند استعمال اینرولمنٹ رسید پرنٹ کڑنے خطر ڈاکومنٹ اٹیچ کرنے خطر تو بیس اینرولمنٹس کن پکنے خطر کرنے سروس ڈلیوری دوران آدھار کت کن استعمال کرنے آدھار سیڈنگ اخ تس پروسیس یم کن ریزیڈنٹن ہند یو آئی ڈی صحیح پاٹ سروس پرووائڈر سندس ڈلیوری ڈیٹا بیسس ست آدھار بیسڈ آتھینٹیکیشن جاری کرنے خطر جوڑنے بت کن ہک پن آدھار نمبر پنس ایس بی آئی بینک خاتس سے جوڑت امہ خطر تھی ایس بی آئی انٹرنیٹ پورٹل www.onlineSBI.com پہ گھن تم پہ مائی اکاؤنٹس بن کن لنک یور آدھار نمبرس پہ گھن پتہ ژرو اکاؤنٹ نمبر آدھار نمبر کرو درج تو سبمٹس پہ کرو کلک پتہ یہ سٹیٹس آف میپنگ صلاح کسٹمرس تس سندس رجسٹرڈ موبائل نمبرس پہ دن تو ہیکیو پنی اے ٹی ایم چینل کی کن تی اے ٹی ایم استعمال کرت پنس بینک اکاؤنٹس ست پن آدھار جوڑت امہ خطر کرو گوڑے پن اے ٹی ایم کارڈ سوائپ تو پن پن کرو انٹر پت کرو سلیکٹ مینیو سروس رجسٹریشن پت کرو سلیکٹ آدھار رجسٹریشن امہ پت کرو سلیکٹ اکاؤنٹ ٹائپ تو انٹر کرو پن آدھار نمبر کیا اس ہیکوا پن آدھار موبائل فونس ست لنک کرت آ بالکل پنی رجسٹرڈ موبائل نمبر پہ کرو پانچ شے سات شے سات شے پہ ایس ایم ایس ات کن یو آئی ڈی اسپیس آدھار نمبر اسپیس اکاؤنٹ نمبر اگر تہند موبائل نمبر رجسٹرڈ چھن یا اگر آدھار چھ بروٹھی اکاؤنٹس سے لنک کرت اخ ایس ایم ایس جواب وات تہ اگر تہند موبائل نمبر بینکس ست رجسٹرڈ تہ مل سیڈنگ ریکویسٹ چی ایس ایم ایس دس کنفرمیشن پت کر بینک تہند آدھار نمبر یو آئی ڈی اے آئی ایس ست ویریفائی اگر ویریفکیشن فیل سپدی کسٹمرس یہ کن تی ایس بی آئی بینک برانچس ست پن آدھار نمبر یا ای آدھار ہیت کانٹیکٹ کرنک ایس ایم ایس سوزن اس کت کن ہیکو آدھار بینک برانچس ست لنک کرت کن تی ایس بی آئی برانچس پہ گسو پن آدھار یا ای آدھار کاپی ہیت بینک برانچس مز پی آدھار کارڈ اخ زیروکس کاپی تو لیٹر آف ریکویسٹ دن ضروری ویریفکیشن پتہ کر بینک برانچ یہ لنک تہندس رجسٹرڈ موبائل نمبرس پہ یہ امی سیڈنگ ہند سٹیٹس زانکاری ایس ایم ایس ذریعہ